أسۍ وَنان چھِ، یُس اَسہِ ووٚن لانگ رَنَس منٛز چھُ، یعنی لانگ رَنَس منٛز چھُ أکِس پروڈیوسرس، شاباش، یُس یہِ پروڈیوس چھُ کران، یا أمۍ سُنٛد اِکوِلِبریم، یہِ کرِ تَتھ لیولہِ پٮ۪ٹھ پروڈیوس۔ ضروٗری کَتھا، یُس یہِ پروڈیوس کرِ، یہِ چھُ کٕننہٕ خٲطرَے کران، چھُنہ؟ یہِ چھُ تَتھ پرٛایسَس پٮ۪ٹھ ریڈی کینٛہہ پروڈیوس کرنہٕ خٲطرٕ، بیٚیہِ طریٖقہٕ کٕننہٕ خٲطرٕ، سیل کرنہٕ خٲطرٕ۔ ییٚتہِ زَن أمۍ سُنٛد پرٛایس آسہِ برابر، لانگ رَنَس منٛز، یاد تھٲیِو، برابر آسہِ ایوریج کاسٹ، ٹھیٖک؟ پرٛایس آسہِ برابر ایوریج کاسٹ۔ یا بیٚیہِ طریٖقہٕ ییٚتہِ زَن، یا اوٚتانٮ۪تھ اوس نا ژھوٚپے، تۄہہِ کیٛازِ لوگوُ اَتھ وۄنۍ کھٕر کھٕر؟ ییٚتہِ زَن ایوریج ریونیو آسہِ برابر ایوریج کاسٹ، پرٛایس مطلب گوٚو ایوریج ریونیو، ییٚتہِ سُہ آسہِ برابر ایوریج کاسٹ۔ یعنی یہِ چھُ تَتھ، شاباش۔ اس لیے بَنہِ یاد چھُ تھاوُن، اگر اَمہِ کھۄتہٕ پرٛایس بۄن گژھِ، یُس اَسہِ راتھ تہِ ہوو، اگر اَمہِ کھۄتہٕ پرٛایس بۄن گژھِ، یعنی پرٛایس چھُ اَمہِ کھۄتہٕ تہِ بۄن، کَمٕے ایوریج کاسٹ کھۄتہٕ، تیٚلہِ چھُ یاد تھاوُن، تیٚلہِ کَرِ نہٕ فرم اَتھَس پروڈیوس کینٛہہ، تیٚلہِ کَرِ سۄ شٹ ڈاوُن لانگ رَنَس منٛز۔ ہُتہِ تھوٚو اَسہِ بدل، ہُتہِ تھوٚو اَسہِ یا شارٹ رَنَس منٛز ووٚن اَسہِ کہِ ییٚتہِ زَن پرٛایس آسہِ، شاباش، یا بیٚیہِ طریٖقہٕ ایوریج ریونیو آسہِ برابر ایوریج ویریبل کاسٹ، سُہ بَنہِ شٹ ڈاوُن پویِنٛٹ، چھا ٹھیٖک؟ سُہ بَنہِ shut down point. Shut down مطلب گوٚو اگر اَمہِ کھۄتہٕ بۄن گوٚو، اگر پرٛایس گوٚو ایوریج ویریبل کاسٹ کھۄتہٕ تہِ کم، تیٚلہِ کَرِ یہِ ضروٗری کَتھا بنٛد پَنٕنۍ فرم، پروڈکشن کَرِ یہِ بنٛدٕے۔ کیٛازِ وۄنۍ چھُنہٕ أمِس ہُتہِ ویریبل کاسٹ تہِ بَچان کینٛہہ، فِکسڈ اوس آلریڈی نۄقصانٕے فِکسڈ کاسٹُک، وۄنۍ بچو نہٕ ویریبل کاسٹ تہِ کینٛہہ۔ یہِ چھُ شارٹ رَنَس منٛز، یہِ چھُ شٹ ڈاوُن پویِنٛٹ تٔتھی، ییٚتہِ زَن ایوریج ویریبل کاسٹ آسہِ پرٛایسَس برابر۔ اور ییٚتھَس ووٚن اَسہِ کہِ لانگ رَنَس منٛز چھُ، ییٚتھَس تھاوٕ بہٕ یَتھ لیٖکھِتھ مٔزیٖد، یہِ گوٚو شارٹ رَن سِچویشن۔ یہِ گوٚو لانگ رَنَس منٛز، یہِ چھُ بیٚیہِ، یہِ تہِ بَنہِ ییٚتھَس شٹ ڈاوُن پویِنٛٹ، یہِ چھُ مگر لانگ رَنُک۔ لانگ رَنَس منٛز۔ گوٚو، یہِ چھِ فرق ییٚتہِ، چھا ٹھیٖک؟ یُس زَن لانگ رَنَس منٛز فرم چھِ آسان، أمِس چھُ شٹ ڈاوُن پویِنٛٹ بَنان تٔتھی، ییٚتہِ زَن پرٛایس آسہِ، ایوریج ریونیو آسہِ برابر ایوریج کاسٹ۔ اور مگر شارٹ رَنَس منٛز چھُ بَنان، ییٚتہِ زَن پرٛایس آسہِ برابر ایوریج ویریبل کاسٹ۔ ہُتہِ چھُ ایوریج کاسٹ، ییٚتہِ چھُ ایوریج ویریبل کاسٹ۔ شاباش۔ وۄنۍ وٕچھِو تُہۍ، ضروٗری کَتھا، تَمیُک مطلب گوٚو، یعنی کم سے کم مِنِمم پرٛایس یُس زَن أمۍ سٕنٛدِس چیٖزَس گوٚژھ یُن، یَتھ پٮ۪ٹھ اَکھ فرم گژھِ ریڈی کہِ کٕننہٕ خٲطرٕ، چھا ٹھیٖک؟ یَتھ پٮ۪ٹھ اَکھ فرم گژھِ ریڈی کینٛہہ کٕننہٕ خٲطرٕ، کانٛہہ کماڈٹی، چھا ٹھیٖک؟ کینٛہہ یوٗنِٹس آف اَ کماڈٹی کٕننہٕ خٲطرٕ، سُہ گژھِ پرٛٮ۪تھ ساتہٕ آسُن شارٹ رَنَس منٛز، پرٛایس گژھِ آسُن، یعنی ایوریج ویریبل کاسٹ کھۄتہٕ زیادٕ، یا ایوریج ویریبل کاسٹ یا اَمہِ کھۄتہٕ زیادٕ، چھا ٹھیٖک؟ Starting from average variable cost، اَمہِ کھۄتہٕ ہیوٚر اگر آسہِ، یہِ چھُ ریڈی کٕننہٕ خٲطرٕ۔ شاباش۔ اور لانگ رَنَس منٛز چھِ یہِ سِچویشن کہِ ییٚتھَس تہِ پرٛایس آسہِ برابر ایوریج کاسٹ، تَمہِ پویِنٛٹہٕ پٮ۪ٹھ ہیوٚر کُن، یعنی یوٗتاہ یوٗتاہ پرٛایس گژھِ زیادٕ، چھا ٹھیٖک؟ یہِ چھُ ریڈی کٕننہٕ خٲطرٕ۔ شاباش۔ اس لیے بَنہِ، یہِ چھُ یاد تھاوُن، یعنی یۄس یہِ ریڈینیس أمۍ سٕنٛز، یعنی کوتاہ چھُ یہِ ریڈی، شاباش، اَمہِ ہیوٚر، اَمہِ شٹ ڈاوُن پویِنٛٹہٕ پٮ۪ٹھَے، starting from the shut down point، اَکھ فرم کوتاہ چھُ ریڈی، چھا ٹھیٖک؟ ایٹ ڈِفرنٛٹ پرٛایسز کوتاہ چھُ یہِ ریڈی کٕننہٕ خٲطرٕ۔ شاباش۔ تَتھ چھِ أسۍ بیٚیہِ طریٖقہٕ وَنان، یِہوٚے گٔے سپلاے کٔرٕو۔ ییٚتہِ چھُ اَسہِ مینلی وَنان، یِہوٚے بَنہِ أکِس فرمہِ ہٕنٛز supply, supply of a commodity. Supply. ضروٗری کَتھا، سپلاے مطلبٕے گوٚو، یہِ چھُ رِلیٹ وِد the price. کہِ اَکھ فرم یِتھ پٲٹھۍ أسۍ وَنان ڈِمانٛڈ مطلب گوٚو کہِ مُختٔلِف پاسِبل پرٛایسَن پٮ۪ٹھ اَکھ کنزیوٗمر، تَتہِ چھُ کنزیوٗمر سُنٛد مسلہٕ، کوتاہ چھُ ready, willing and able to buy various quantities of a commodity، سُہ کوتاہ چھُ تیار، تٔمِس کوتاہ چھُ پرچیزنگ پاور، چھا ٹھیٖک؟ سُہ کوتاہ چھُ ریڈی خرچاونہٕ خٲطرٕ کُنہِ کماڈٹی پٮ۪ٹھ، یا بیٚیہِ طریٖقہٕ، سُہ کوتاہ چھُ تیار کانٛہہ کماڈٹی ہٮ۪نہٕ خٲطرٕ، کۭتیاہ units of a commodity, corresponding to different possible prices۔ ییٚتہِ چھُ تَمیُک اپوزِٹ وۄنۍ، ییٚتہِ چھُ کیٛاہ، ییٚتہِ چھُ کٕنن وول وۄنۍ، پروڈیوسر سُنٛد حساب، سپلاے چھِ رِلیٹ وِد the producer. گوٚو ییٚتھَس مطلب گوٚو اَکھ پروڈیوسر کوتاہ چھُ ریڈی، چھا ٹھیٖک؟ کوتاہ چھُ سُہ وِلِنگ کانٛہہ کماڈٹی کٕننہٕ خٲطرٕ، کانٹِٹیٖز آف کماڈٹی کٕننہٕ خٲطرٕ ایٹ ویریَس پاسِبل پرٛایسز۔ چھا ٹھیٖک؟ گوٚو بیٚیہِ طریٖقہٕ وَنو، اَکھ پروڈیوسر کوتاہ چھُ سیل کرنہٕ خٲطرٕ تیار، چھا ٹھیٖک؟ Sale of different quantities of a commodity corresponding to various possible prices. سُہ کوتاہ چھُ ready to offer for sale? کوتاہ چھُ ریڈی کٕننہٕ خٲطرٕ؟ شاباش۔ کارسپانڈنگ ٹُو، یعنی different quantities of a commodity that a producer is ready to offer for sale. یہِ چھُ کٕننہٕ خٲطرٕ تیار، corresponding to different possible prices. یعنی ییٚتہِ چھُ مُختٔلِف پرٛایسَن پٮ۪ٹھ، یاد چھُ تھاوُن، مُختٔلِف پرٛایسَن پٮ۪ٹھ اَکھ پروڈیوسر کوتاہ چھُ ریڈی، کۭژاہ کانٹِٹی چھُ تیار کٕننہٕ خٲطرٕ۔ شاباش، سۄے گٔے سپلاے آف اَ کماڈٹی چھِ وَنان أسۍ تٔتھۍ۔ یا اَتھ چھِ أسۍ کُنہِ ساتہٕ وَنان سپلاے آف اَ فرم۔ اَکھ فرم کۭژاہ ریڈینیس، چھِ وَنان أمۍ سٕنٛز ریڈینیس، یہِ کوتاہ چھُ کٕننہٕ خٲطرٕ تیار۔ تَوَے کوٚر مےٚ ہُتَس یہِ رِلیٹ۔ یُس مےٚ ووٚن، شٹ ڈاوُن پوینٹ پٮ۪ٹھَے ہیوٚر کُن۔ شٹ ڈاوُن پوینٹ علاوٕ یُس تہِ پرٛایس آسہِ، اَکھ فرم چھِ ریڈی تَتھ پٮ۪ٹھ کانٛہہ تہِ کماڈٹی، یعنی کینٛہہ تہِ یوٗنِٹٕس چھا ٹھیٖک، کینٛہہ یوٗنِٹٕس کٕننہٕ خٲطرٕ۔ گوٚو اس لیے بنے سۄ سپلاے، اَکہِ فرمہِ ہٕنٛز سپلاے۔ اور بیٚیہِ ساتہٕ ییٚمہِ ساتہٕ أسۍ کٔروِ ہٕنٛز کَتھ کَرو، سۄ گٔے تیٚلہِ سپلاے کٔرو آف اَ فرم۔ یا وۄنۍ سمجھ بہٕ کیٛاہ چھُس وَنان، سپلاے مطلب کیٛاہ گوٚو؟ Yes, sir. شاباش۔ اَسہِ ووٚن سپلاے کیٛاہ گوٚو؟ شاباش۔ یعنی اکھ کانٹِٹی آف اَ کماڈٹی، یۄس زن اکھ فرم چھِ، چھا ٹھیٖک، وِلِنگ یا اکھ پروڈیوسر، فرم مطلب گوٚو اَتھ پروڈیوسر، چھُ willing and able to offer for sale۔ سُہ چھُ وِلِنگ، سُہ چھُ تیار، تٔمِس چھِ بیٚیہِ ایبلٹی، یعنی سُہ چھُ ہٮ۪کان پروڈیوس تہِ کٔرِتھ، ایبلٹی گٔے ییٚتھس مطلب تی۔ ایٹ ایچ پاسِبل پرٛایس، کُنہِ تہِ پرٛایسَس پٮ۪ٹھ، چھا ٹھیٖک؟ ایٹ ایچ پاسِبل پرٛایس، یُس زن اَمیُک پرٛایس ہیٚکہِ مُمکِن گٔژھِتھ اَمہِ کماڈٹی ہُنٛد۔ During a period of time، کُنہِ ٹایم پیٖریڈ درمیان، أکِس رٮ۪تَس ہا، أکِس دۄہَس ہا، چھا ٹھیٖک؟ شاباش۔ یا تِتھَے پٲٹھۍ کینٛژَن، یا ؤری واد، أکِس ؤریَس ہا، پیٖریڈ آف ٹایم۔ شاباش۔ اَکھ پروڈیوسر کوتاہ چھُ ریڈی؟ ییٚتھَس چھِ أکۍ سٕنٛز ڈیفِنِشن، أسۍ کَرہون سۄ یوٗز۔ یہِ چھُ تی، باقٕے یُس اَسہِ ووٚن۔ شاباش۔ سپلاے ریفٲرٕس ٹُو، یہِ چھُ یاد تھاوُن۔ It refers to the quantity of a commodity. Quantity of a commodity, یعنی units of a commodity. Quantity گٔے تِمے، چھِنا؟ Units of a commodity that a firm is willing and able to offer for sale. یۄس زن اکھ فرم، فرمہِ بدلہٕ ہٮ۪کو أسۍ لیکھِتھ اَتٮ۪س producer. That a firm or producer is willing and able to offer. یُس زن یہِ تیار چھُ، وِلِنگ اینڈ ایبل، یہِ چھُ وِلِنگ مطلب یہِ چھُ ریڈی، چھا ٹھیٖک؟ اینڈ ایبل، أمِس چھِ ایبلٹی، یہِ چھُ پروڈیوس ہٮ۪کان کٔرِتھ۔ ٹُو آفر فار سیل، یہِ چھُ تیار کٕننہٕ خٲطرٕ۔ ایٹ ایچ پاسِبل پرٛایس یا ایٹ ویریَس پاسِبل پرٛایسز۔ کُنہِ تہِ یُس زن پرٛایس اَمیُک کماڈٹی ہُنٛد بَنہِ، تَتھ پٮ۪ٹھ چھُ یہِ تیار کٕننہٕ خٲطرٕ کۭژاہ کانٹِٹی، چھا ٹھیٖک؟ During a given period of time، کُنہِ ٹایم پیٖریڈس درمیان، تٔتھۍ چھِ أسۍ وَنان یہِ ہسا گٔے کانٛہہ سپلاے آف اَ کماڈٹی۔ یہِ چھِ کران refer to supply of a commodity. گوٚو بیٚیہِ طریٖقہٕ ژھوٚٹٮ۪ن درمیان یا کُنہِ کماڈٹی ہٕنٛز کۭژاہ سپلاے چھِ وۄنۍ وَنان۔ أسۍ چھِ کُنہِ ساتہٕ وَنان ژھوٚٹ پٲٹھۍ یِتھ پٲٹھۍ تہِ، حالانکہِ بیسٹ چھُ ہُہ یُس زَن اَسہِ پٮ۪ٹھ کَنۍ ڈِفاین کوٚر۔ أسۍ چھِ وَنان یِتھ پٲٹھۍ، supply refers to the amount of the good offered for sale in the market at a given price. کُنہِ پرٛایسَس پٮ۪ٹھ، چھا ٹھیٖک؟ یُس زَن پرٛایس دِتھ چھُ کُنہِ کماڈٹی ہُنٛد، یُس زَن پَتہٕ اَمِچ چھِ amount of a good offer for sale، یُس زَن کوتاہ کانٹِٹی، اَکہِ چیٖزٕچ کۭژاہ کانٹِٹی چھِ ایویلیبل فار سیل، چھا ٹھیٖک؟ یا اَکھ پروڈیوسر کوتاہ چھُ تٔمِس ایویلیبل کٕننہٕ خٲطرٕ کُنہِ پرٛایسَس پٮ۪ٹھ، چھا ٹھیٖک؟ آ، سۄ چھِ رِپرٛزَنٛٹ کران سپلاے۔ شاباش۔ اَتہِ چھُ اَہم کَتھ یہِ تہِ یِوان، یعنی اَسہِ چھُ پوٚرمُت آلریڈی، یِتھ پٲٹھۍ أسۍ ہُتھ پٲٹھۍ ڈِمانڈ، تَوَے چھِ یۄس زَن گۄڈٕنِچ ڈِفِنِشن چھِ، سۄ چھِ بیسٹ، یۄس زَن اَسہِ گۄڈٕنٮ۪تھ ہیوٚو، سُہ چھُ بہتر۔ حالانکہِ ہُتھ پٲٹھۍ تہِ چھُ کِتابَن منٛز لیکھِتھ سپلاے کٔرِتھ ڈِفاین، NCERT یِچ بُکٕس چھِ، تَتھ پٮ۪ٹھ تہِ چھِ سپلاے یِتھَے پٲٹھۍ ڈِفاین کٔرِتھ، مگر بیسٹ چھُ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ گۄڈٕنٮ۪تھ ووٚن۔ أسۍ اَنو NCERT یِچ اَکھ مِنٹ ڈِفِنِشن تہِ یۄس۔ یِتھ پٲٹھۍ أسۍ ڈِمانڈ پوٚر مُختٔلِف پرٛایسَن پٮ۪ٹھ، چھا ٹھیٖک؟ اَکھ کنزیوٗمر کوتاہ چھُ willing and able to buy، تِتھَے پٲٹھۍ چھِ أسۍ ییٚتہِ تہِ سپلاے کران ڈِفاین تِتھَے پٲٹھۍ، مُختٔلِف کانٹِٹیٖز آف اَ کماڈٹی، چھا ٹھیٖک؟ That a producer is willing and able to offer for sale, is ready to sell. That a producer or firm is ready to sell at various possible prices. سۄے بَنہِ سپلاے آف اَ کماڈٹی۔ چھُ کوٚرمُت، یعنی ییٚتٮ۪ن اوٚن اَسہِ NCERT یِچ ڈِفِنِشن، تِمن تہِ گژھِ نظر دِنۍ، کیٛازِ یِم چھِ اگر کُنہِ ساتہٕ ضروٗرت۔ تِمو چھُ کوٚرمُت ڈِفاین یِتھ پٲٹھۍ، A firm's supply is the quantity that it chooses to sell at a given price, given technology and given the price of factors of production. کہِ چیٖزُک پرٛایس چھُ دِتھ، ٹیکنالجی تہِ چھِ سیم، چھا ٹھیٖک؟ کیٛازِ ٹیکنالجی چھُ اَتھ تعلُق، ٹیکنالجی بدلہِ، مُمکِن چھُ کُنہِ ساتہٕ چھُ گژھان، اَتھ چھُ خرچہٕ کم گژھان، چھا ٹھیٖک؟ ضروٗری کتھا، تیٚلہِ گژھِ یہِ پتہٕ زیادٕ ریڈی کٕننہٕ خٲطرٕ، تَوَے چھِ أسۍ وَنان given technology and given the price of factors of production، یعنی یِم تہِ اَسہِ فیکٹر اِنپُٹس لٲگۍ، تِہُنٛد پرٛایس تہِ چھُ گِوٕن، سُہ بدلہِ نہٕ کینٛہہ۔ أسۍ چھِ نِوان، یہِ چھِ ایزمپشن بیٚیہِ۔ پتہٕ چھِ أسۍ وٕچھان اکھ فرم چھا ٹھیٖک، یُس زن یہِ تیار چھُ، چوٗزز ٹُو سیل، یُس زن یہِ تیار چھُ کٕننہٕ خٲطرٕ ایٹ اے گِوٕن پرٛایس، کُنہِ پرٛایسَس پٮ۪ٹھ۔ یا ہٮ۪کو لیکھِتھ أسۍ، یُس زن اکھ فرم چھُ تیار کٕننہٕ خٲطرٕ، چھا ٹھیٖک؟ Which it can be referred as، یعنی what a firm is ready to sell different quantities of a commodity، ہاں؟ أسۍ ہٮ۪کو that a firm is, it refers to the quantity of a commodity, different quantities of a commodity, quantities of a commodity, just یہِ تۄہہِ استعمال پٲٹھۍ commodity that producer is ready to sell at various possible prices, at different، ہاں؟ ژوٚٹ پٲٹھۍ سِمپل طور یہِ تہِ ہیٚکہِ بٔنِتھ at a given period of time. Given period of time. So different quantities of a commodity that a producer is ready یا willing and able to sell at different prices, at different prices at a given period of time, during a given period of time. یِتھ پٲٹھۍ تہِ بَنہِ سپلاے۔ اَتی تیٚلہِ بیٛاکھ کنسپٹ تہِ، یِتھ پٲٹھۍ اَسہِ تَتہِ اوس ڈِمانڈ، بیٚیہِ اوس کانٹِٹی ڈِمانڈڈ، چھا ٹھیٖک؟ ییٚتہِ تہِ بَنہِ تِتھَے پٲٹھۍ کانٹِٹی سپلایڈ۔ شاباش۔ کانٹِٹی سپلایڈ کیٛاہ گژھِ؟ کیٛازِ اَمہِ سۭتۍ گژھِ اَسہِ سپلاے پوٗرٕ سَمجھِنۍ سَہَل۔ کانٹِٹی سپلایڈ مطلب گوٚو particular quantity of a commodity، چھا ٹھیٖک؟ پٔرٹِکیوٗلر، کانٛہہ خاص کانٹِٹی، یُس زَن اکھ ہُم گٔے ویریَس کانٹِٹیٖز، یعنی مُختٔلِف قۭمتَن پٮ۪ٹھ مُختٔلِف کانٹِٹی آف اَ کماڈِٹی یُس زَن اکھ پروڈیوسر، اکھ فرم کٕننہٕ خٲطرٕ تیار چھِ۔ کانٹِٹی سپلایڈ مطلب گوٚو اکھ خصوٗصی، چھا ٹھیٖک؟ Quantity, particular quantity of a commodity. Of a commodity that a firm یا that a producer is willing and able to offer, is willing and able to sell، ہاں؟ ییٚتہِ بَنہِ at a particular price، یعنی کُنہِ خاص پرٛایسَس پٮ۪ٹھ کۭژاہ کانٹِٹی چھِ یہِ، ہاں، ریڈی کٕننہٕ خٲطرٕ at a particular price۔ گوٚو یہِ بَنیو، شاباش، یہِ گٔے کانٹِٹی سپلایڈ۔ ییٚتٮ۪تھ چھَنہٕ مُختٔلِف پرٛایسَن پٮ۪ٹھ کینٛہہ أسۍ وٕچھان، أسۍ چھِ وٕچھان جسٹ، یعنی کانٛہہ پرٛایس چھُ مثال کے طور پر ₹10 چھُ کماڈِٹی پرٛایس مارکیٹَس منٛز۔ اما اکھ فرم، اکھ پروڈیوسر، یہِ کوتاہ چھُ ریڈی؟ شاباش، اکھ گوٚو اتھ پٮ۪ٹھ کٕنہِ اکھ پٔرٹِکیوٗلر کانٹِٹی، فار ایگزامپل بہٕ نِمہٕ، یہِ چھُ اتھ پٮ۪ٹھ ready 20 units of the commodity, 20x, 20 units۔ گوٚو یہِ بَنہِ اکھ particular quantity at particular price، چھا ٹھیٖک؟ یُس زَن اکھ پروڈیوسر ریڈی چھُ کٕننہٕ خٲطرٕ، یہِ گٔے کانٹِٹی سپلایڈ، یِتھ پٲٹھۍ ہُتہِ ٲس اَسہِ کانٹِٹی ڈِمانڈڈ۔ تیٚلہِ کیٛاہ گٔے سپلاے؟ سپلاے گٔے مُختٔلِف پرٛایسَن پٮ۪ٹھ، کوتاہ چھُ ریڈی، کۭژاہ کانٹِٹی چھِ کٕننَس ریڈی، چھا ٹھیٖک؟ کوتاہ چھُ تیار کٕننہٕ خٲطرٕ، کانٹِٹی آف اَ کماڈِٹی یُس زَن سُہ ریڈی چھُ کٕننہٕ خٲطرٕ۔ یہِ چھِ سپلاے تہٕ کانٹِٹی سپلایڈ پانہٕ ؤنۍ فرق، سمجھ آوا؟ گوٚو supply, supply refers to whole supply schedule، یُس اَسہِ بنوومُت چھُ، یعنی مُختٔلِف، اگر أسۍ ییٚتِس بناوو، یَتھ أسۍ وَنان چھِ سپلاے شیڈوٗل۔ سپلاے شیڈوٗل چھِ أسۍ ہاوان پانہٕ ؤنۍ، یعنی پرٛایس آف اَ کماڈِٹی، اَتھ کیٛاہ چھُ relationship with the quantity supplied of the commodity۔ یعنی اَتھ، ہاں، یَپٲرۍ نِمو، ییٚمہِ ساتہٕ أسۍ سپلاے ہٕنٛز کَتھ کَرو، یعنی اَتہِ چھُ یِوان مُجرا پوٗرٕ سپلاے شیڈوٗل، یَپٲرۍ یی پرٛایس مُجرا، اَتہِ بَنہِ وۄنۍ پٔرٹِکیوٗلر پرٛایس کینٛہہ سپلاے ہٕنٛدِس، سپلاے آف اَ کماڈِٹی، اَتہِ گٔے پوٗرٕ QS، quantity supplied. گوٚو پرٛایس چھُ فار ایگزامپل ₹5، ₹10، ₹15، ₹20۔ شاباش، یَپٲرۍ نِمو أسۍ یعنی پوٗرٕ یہِ شیڈوٗل، یہِ چھُ ریفرنس ٹُو سپلاے، یَتھ أسۍ چھِ وَنان پَتہٕ أسۍ سپلاے شیڈوٗلٕے۔ فار ایگزامپل 10 یوٗنِٹٕس چھِ تیار، 12 یوٗنِٹٕس، 15 یوٗنِٹٕس، بس 20 یوٗنِٹٕس۔ گوٚو یہِ بَنیو پوٗرٕ یہِ سپلاے شیڈوٗل چھُ رِپرٛزنٛٹ کران سپلاے۔ گوٚو مُختٔلِف پرٛایسَن پٮ۪ٹھ، چھا ٹھیٖک؟ اگر أسۍ اَکُے پرٛایس نِمو 5 رۄپیَن پٮ۪ٹھ کوتاہ چھُ تیار کٕننہٕ خٲطرٕ؟ اگر أسۍ یُتُے یوت نِمو، ایٹ ₹5 چھُ تیار 10 units of the commodity supply کرنہٕ خٲطرٕ، یہِ بَنے کانٹِٹی سپلایڈ، چھا ٹھیٖک؟ ہُتھ پٲٹھۍ گوٚو سپلاے گٔے پوٗرٕ ریفرنس ٹُو، چھا ٹھیٖک، various quantities of a commodity، یُس زَن اکھ پروڈیوسر ریڈی چھُ یا ایبل چھُ to offer for sale at different possible prices یا ایٹ ویریَس یا ایٹ ایچ پاسِبل پرٛایس، سُہ بَنے سٲرٕے سپلاے۔ سٲری پرٛایسز، یِم زَن مُختٔلِف پرٛایسز بَنن کماڈِٹی مارکیٹَس منٛز، تَتھ پٮ۪ٹھ کوتاہ چھُ ریڈی اکھ پروڈیوسر کٕننہٕ خٲطرٕ، کوتاہ چھُ able and ready to sell۔ شاباش۔ اَتہِ چھُ بیٛاکھ اکھ کنسپٹ تہِ یِوان، یعنی بیٛاکھ کنسپٹ چھُ ییٚتہِ رِلیٹ أتھۍ سۭتۍ، یَتھ أسۍ وَنان چھِ سٹاک۔ سٹاک کیٛاہ؟ سٹاک مطلب تہِ گوٚو یہِ سپلاے۔ أسۍ چھِ وَنان کٲنٛسہِ، ژےٚ کوتاہ سٹاک چھُے؟ أسۍ چھِنا وَنان کوتاہ مال چھُ، کوتاہ چھُ ییٚتہِ سٹاک؟ Yes, sir. Stock تہِ گوٚو سیم۔ شاباش۔ کیٛاہ سٹاک چھُوا تۄہہِ باسان، سٹاک تہِ گٔے سپلاے؟ شاباش۔ تۄہہِ چھُوا باسان سٹاک سپلایَس منٛز چھِ کینٛہہ پانہٕ ؤنۍ فرق؟ شاباش۔ تۄہہِ چھُوا باسان سٹاکس پانہٕ ؤنۍ سپلاے چھِ فرق کینٛہہ؟ ہے، دَپو کٲنٛسہِ سٹاک۔ سٹاک آسُن مطلب گوٚو، یہِ چھُ ریڈی کٕننہٕ خٲطرٕ۔ ہے، کٲنٛسہِ دَپو، مےٚ چھِ کھنٛڈس 10 کوینٹل چھِ مےٚ سٹاک۔ کیٛاہ تَمیُک مطلب گوٚو، اگر اَتھ قۭمَتھ چھُ 50 رۄپیہِ، یہِ چھُ تیار یِم کٕننَس سٲرٕے ہن؟ Yes, sir. تَوَے، یعنی سٹاکس تہٕ سپلاے چھِ پانہٕ ؤنۍ فرق، چھا ٹھیٖک؟ سٹاک مطلب کیٛاہ گوٚو؟ سٹاک مطلب گوٚو أمِس کوتاہ چھُ ایویلیبل پانس نِش، کُنہِ فرمہِ، کُنہِ پروڈیوسرس، چھا ٹھیٖک؟ أمِس کوتاہ چھُ ایویلیبل پانس نِش، یہِ چھُنہٕ پتہٕ ضروٗری کینٛہہ یہِ کٕنہِ تَتھ پتہٕ کُنہِ پرایسس پٮ۪ٹھ، تہِ چھُنہٕ اَتہِ ضروٗرت کینٛہہ۔ یعنی یہِ چھا پتہٕ ریڈی سُہ کٕننہٕ خٲطرٕ، سُہ ہن چھَنہٕ ییٚتہِ کینٛہہ۔ یہِ سٹاک مطلب گوٚو۔ سٹاک مطلب گوٚو یُس تٔمِس ایویلیبل چھُ، یہِ کوتاہ ہے، ییٚمِس کوتاہ چھُ پانَس نِش ایویلیبل۔ پَتہٕ چاہے یہِ کٕنیا یا یہِ تھایہِ یِتھَے پٲٹھۍ۔ یہِ چھُ یاد تھاوُن، یعنی یہِ کٕنتن یا متہٕ کٕنتن، اَتھ چھُنہٕ تَتھ سۭتۍ غرضا ورضا۔ یۄس ہن یہِ کٕنہِ، سۄ گٔے سپلاے۔ شاباش۔ Stock refers to total quantity of a particular commodity. کُنہِ کماڈٹی ہٕنٛز یۄس زَن کانٛہہ quantity that is available with the firm at a particular point of time. یعنی کُنہِ پوینٹس پٮ۪ٹھ، کُنہِ ٹایمس پٮ۪ٹھ۔ شاباش۔ یعنی وٕنکیٚس وَنہو بہٕ، مثال بہٕ گژھٕ دُکاندارس، تٔمِس وَنہٕ نہٕ بہٕ کینٛہہ، ہے، ژےٚ کوتاہ اوتُے یَتھ ؤریَس کوتاہ اوسُے ژےٚ مال؟ نہ، بہٕ وَنہٕ تٔمِس، ہے، وٕنکیٚس کوتاہ چھُے ژےٚ مال موٗجوٗد؟ یا فار ایگزامپل توٚملہٕ وٲلِس، ژےٚ کوتاہ توٚمُل چھُ موٗجوٗد وٕنکیٚس؟ سُہ دَپہِ فار ایگزامپل 50 کوینٹل، یہِ گوٚو تٔمۍ سُنٛد سٹاک۔ مگر پَتہٕ کٕنیا سُہ تِمن 50 کوینٹلن چھا سُہ، یُس زَن پرایس چھُ وٕنکیٚس مارکیٹس منٛز، سُہ چھا کٕننہٕ خٲطرٕ تیار یا نہ چھا تیار؟ تَتھ سۭتۍ چھُنہٕ اَتھ غرضا ورضا سٹاکس۔ سٹاک مطلب گوٚو جسٹ ایویلیبل کوتاہ چھُ أمِس۔ چھا ٹھیٖک؟ چھُنہ وَنان ییٚتہِ کوتاہ سٹاک چھُے ژےٚ؟ سٹاک مطلب گوٚو نہٕ پَتہٕ کینٛہہ، ہے، یہِ چھُ سپلاے کرنہٕ خٲطرٕ ریڈی۔ سپلاے مطلب گوٚو یہِ چھُ پرایسس سۭتۍ تعلق تھاوُن، یہِ چھُ ریڈی کٕننہٕ خٲطرٕ۔ شاباش۔ اور یہِ چھُ یاد تھاوُن، سۄے سٹاک بَنہِ سپلاے۔ ییٚتہِ اگر یہِ مثال کے طور پر أکِس دُکاندارَس چھِ پانَس نِش 100 کوینٹل کانٛہہ چیٖز، أسۍ نِمو 100 کوینٹل چھِ أمِس کھنٛڈ، شُگر۔ اَمہِ منٛز چھُ یہِ، شاباش، 100 کوینٹل چھِ أمِس ایویلیبل۔ وٕنکیٚس چھُ فار ایگزامپل رُپیٖز 50 چھُ کے جی۔ پٔر کے جی چھُ 50 رُپیٖز پرایس۔ شاباش۔ اَمہِ منٛز وٕچھو أسۍ اما، شاباش، یہِ کوتاہ چھُ کٕننہٕ خٲطرٕ تیار؟ اگر یہِ جسٹ چھُنہ اَمہِ منٛز 50 کوینٹل کٕننہٕ خٲطرٕ تیار یَتھ پرایسَس پٮ۪ٹھ، 50 کوینٹل، یعنی یہِ چھُ یَژھان صرف 50 کوینٹل چھُ یہِ ریڈی کٕننہٕ خٲطرٕ، 50 چھُ یہِ دَپان بہٕ تھاوٕ پانَس نِشی، تیٚلہِ بَنن سپلاے اَمہِ سٹاک منٛز جسٹ یِم 50 کِلوٗ۔ چھا ٹھیٖک؟ تیٚلہِ کۭژاہ چھِ سپلاے؟ سپلاے چھِ 50 کِلوٗ، تیٚلہِ چھِنہٕ یہِ 50 کوینٹل، 50 کِلوٗ نہٕ، 50 کوینٹل، شاباش۔ تیٚلہِ چھِنہٕ ہَتوَے کوینٹل چھِنہٕ سپلاے، 100 کوینٹل چھُ سٹاک چھُ یہِ، مگر سپلاے چھِنہٕ کینٛہہ۔ سپلاے مطلب گوٚو یہِ کوتاہ چھُ ریڈی کٕننہٕ خٲطرٕ۔ سٹاک گوٚو أمِس کوتاہ چھُ ایویلیبل، چھا ٹھیٖک؟ پَتہٕ چاہے یہِ کٕنیا یا پانَس نِش موٗجوٗد تھایا، تَتھ چھِنہٕ أسۍ ہُہ وٕچھان کینٛہہ، أمِس چھا غرض یہِ کٕننَس تہِ۔ کیٛازِ؟ یہِ چھُنہٕ یہِ کٕنہِ تہِ، یہِ چھُ أمِس جسٹ یِتھَے پٲٹھۍ، یہِ چھُ دَپان پرایس گوٚژھ اِنکریٖز گژھُن۔ چھُنہ کُنہِ ساتہٕ دُکاندار کران، چیٖز تھاوان یِتھَے پٲٹھۍ کٕننَے، اَتھ کھسہِ، چیٖزَس کھسہِ اَدٕ کٕنو۔ چھِنہ کران؟ سُہ گوٚو تِہُنٛد، سُہ چھُ تِمن آسان سٹاک، سۄ یی نہٕ مُجرا سپلاے کینٛہہ۔ سپلاے گوٚو اما یِم کوتاہ چھِ ریڈی کٕننہٕ خٲطرٕ، کَتھ پرایسَس پٮ۪ٹھ کوتاہ کٕنہِ یِم، سۄ ہا نی سپلاے مُجرا۔ سٹاکَس تہٕ سپلاے چھِ پانہٕ ؤنۍ یہِ فرق، چھا ٹھیٖک؟ اور دوٚیِم خصوٗصی فرق چھِ یہِ، اَسہِ ووٚن stock refers to point of time، یہِ کُنہِ پوینٹَس پٮ۪ٹھ، بہٕ وَنو تۄہہِ وٕنکیٚس، تُہۍ گٔیِو پگاہ دُکان، تُہۍ ؤنِو تُہۍ تَمی ساتہٕ، یعنی آن سپاٹ یَتھ أسۍ وَنو، چھا ٹھیٖک؟ أسۍ وَنو فار ایگزامپل، اَسہِ چھُ آسان، یعنی اما پوٗرٕ اِکنامی منٛز کۭژاہ چھِ منی سپلاے؟ سُہ، شاباش۔ بیٛاکھ گوٚو، اَتھ چھِ بِذٲتی چھِ ییٚتہِ زٕ کنسپٹ۔ أکِس کنسپٹس چھِ یِوان سٹاک، بیٚیہِ چھِ یہِ ہُتھ منٛز تہِ دوٚیمِس پارٹس منٛز أسۍ۔ بیٚیِس چھِ وَنان أسۍ فلو۔ فلو مطلب گوٚو یُس زَن پوٗرٕ ٹایم پیٖریڈس درمیان، پوٗرٕ ؤریَس درمیان۔ أسۍ وَنو کۭژاہ اِنکم کمٲو أکۍ نفرن۔ یہِ چھُنہ پوٗرٕ ؤریَس درمیان گژھان یہِ سچویشن؟ أکِس ؤریَس درمیان کۭژاہ اِنکم کمٲو أسۍ؟ گوٚو یہِ چھُ پوٗرٕ ؤریِچ پراسیس۔ سُہ گوٚو فلو کنسپٹ۔ بیٛاکھ گوٚو سٹاک یُس زَن چھُ، یہِ چھُ وِدِن اَ پوینٹ، یَتھ چھِ أسۍ وَنان، یہِ چھُ سٹیٹِک کنسپٹ۔ یعنی أکِس کُنہِ پوینٹ آف ٹایمس پٮ۪ٹھ اما کوتاہ چھُ موٗجوٗد سٹاک چھُ ییٚتَس ریفر تی۔ تَوَے چھِ أسۍ وَنان stock refers to point of time۔ مگر یۄس أسۍ ووٚن سپلاے، سپلاے چھِ پیٖریڈ آف ٹایم، چھا ٹھیٖک؟ سپلاے کیٛاہ چھِ أسۍ کنسِڈر کران؟ At a given period of time۔ ہُہ چھُ کران أسۍ پوینٹ آف ٹایم، ہے وٕنکیٚس کوتاہ چھُے ژےٚ مال؟ پگاہ گژھو تَمہِ ساتہٕ وَنوس وٕنکیٚس کوتاہ چھُے مال؟ چھا ٹھیٖک؟ کُنہِ پوینٹس پٮ۪ٹھ۔ وٕچھو أسۍ سٹاک کوتاہ چھُ۔ گوٚو یہِ چھِ یِمن پانہٕ ؤنۍ فرق، سٹاکس تہٕ سپلاے۔ یہِ گوٚو کلیئر؟ شاباش۔ Yes, sir. ییٚتہِ أمۍ سپلاے ہُنٛد تذکرٕ آو، اَسہِ چھُ تِتھَے پٲٹھۍ، ییٚتہِ اَسہِ ڈِمانڈ ٲس، تَتہِ ٲس نا مارکیٹ ڈِمانڈ تہِ۔ شاباش۔ تِتھَے پٲٹھۍ بَنہِ ییٚتہِ، ییٚتہِ اَسہِ سپلاے چھِ، تِتھَے پٲٹھۍ بَنہِ نا مارکیٹ سپلاے تہِ۔ Yes, sir. شاباش۔ ہوٚتھَس ییٚمہِ ساتہٕ أسۍ سپلاے کَرو نا تذکرٕ، سۄ گٔے individual supply. Individual supply of a firm، سۄ گٔے اَکی فرمہِ ہٕنٛز سپلاے۔ ییٚمہِ ساتہٕ أسۍ وَنو مارکیٹ سپلاے، شاباش۔ مطلب مارکیٹ سپلاے کیٛاہ وَنو أسۍ تیٚلہِ؟ شاباش۔ ہوٚتھَس وَنیٛاو اَسہِ اَکی، اَکھ فرم کوتاہ چھِ ریڈی، سۄ گٔے انڈیویجول سپلاے تہِ بیٚیہِ طریٖقہٕ، یا جسٹ وَنہو سپلاے۔ اما مارکیٹ سپلاے کَتھ وَنو أسۍ؟ ییٚتھٮ۪ن سارے فرمہٕ آسن۔ بِذٲتی سارے فرمہٕ کوتاہ چھِ ریڈی کٕننہٕ خٲطرٕ، چھا ٹھیٖک؟ مارکیٹ سپلاے گٔے صحیح۔ پوٗرٕ مارکیٹس منٛز یہِ چیٖز یاد تھٲیزیو، کماڈٹی چھِ سیم۔ أسۍ نِمو یہِ، کانٛہہ چھُ بُکس یِم کاپی بناوان، کاپی پروڈیوس کران۔ اتھ چھِ واریاہ کمپنی۔ اکی کمپنی ہٕنٛز نِمو، سۄ گٔے انڈیویجول سپلاے۔ أسۍ نِمو سارے کمپنی کۭژاہ کاپی چھِ ریڈی، چھا ٹھیٖک، کٕننہٕ خٲطرٕ۔ تِم کوتاہ چھِ تیار، چھا ٹھیٖک؟ کٕننہٕ خٲطرٕ کوتاہ چھِ تِمو تھوٚومُت، آفر کوتاہ چھِ تِم کران؟ کٕننہٕ خٲطرٕ کوتاہ چھِ تِم تیار، ریڈی اینڈ ایبل؟ شاباش۔ مگر سارنٕے فرمن ہٕنٛز، یِم تہِ یِم کاپی چھِ پروڈیوس کران، گوٚو کانٛہہ تہِ کماڈٹی، شاباش۔ أسۍ وَنو یِتھ پٲٹھۍ، market supply refers to the quantity of a commodity that all firms are willing and able to offer for sale at each possible price during a given period of time. گوٚو ہوٚتھَس ٲس انڈیویجول سپلاے گٔے اَکٕے فرم، یا تَتھ وَنو supply of a firm, individual firm, supply by individual firm. ییٚتھَس گٔے پوٗرٕ مارکیٹ سپلاے۔ مارکیٹ سپلاے گوٚو تمام کانٹِٹی، چھا ٹھیٖک؟ یُس زَن سارے فرمہٕ چھِ ریڈی اینڈ ایبل، تِم چھِ ریڈی تہِ، بیٚیہِ چھِ تِم ایبل تہِ، کٕننہٕ خٲطرٕ چھِ تِم تیار، شاباش۔ At each possible price یا at various possible prices of the commodity during a given period of time. یہِ گوٚو ذہنَس منٛز؟ گوٚو تمام، بیٚیہِ طریٖقہٕ گوٚو سارنٕے یُس زَن ایگریگیٹ طور، چھا ٹھیٖک؟ یہِ گوٚو بیٚیہِ طریٖقہٕ ایگریگیٹ طور یِم زَن سارے فرمہٕ، ایگریگیٹ طور یِم تہِ سارے فرمہٕ چھِ کُنہِ کماڈٹی پروڈیوس کران، تِم کوتاہ چھِ ریڈی، تِم کوتاہ چھِ ایبل کٕننہٕ خٲطرٕ، چھا ٹھیٖک؟ مُختٔلِف پرایسن پٮ۪ٹھ، کانٛہہ، مُختٔلِف پرایسن پٮ۪ٹھ کۭژاہ کانٹِٹی چھِ تِم able and willing to sell، چھا ٹھیٖک؟ شاباش۔ کُنہِ کماڈٹی ہٕنٛز۔ گوٚو سۄ گٔے مارکیٹ سپلاے یا supply of all the individual firms، چھا ٹھیٖک؟ یا aggregate supply of all the firms. گوٚو سارنٕے فرمن of a particular commodity, producing a particular commodity، یاد تھٲیزیو۔ کیٛازِ یِم چھِ اَکٕے کماڈٹی تہٕ سنگل کماڈٹی، چھا ٹھیٖک؟ اَکھ کماڈٹی یِم زَن سارے فرمہٕ چھِ بناوان، تِم کوتاہ چھِ وۄنۍ کٕننہٕ خٲطرٕ تیار؟ سۄ گٔے بیٚیہِ طریٖقہٕ سارنٕے فرمن ہٕنٛز سپلاے، یِم زَن کانٛہہ کماڈٹی پروڈیوس چھِ کران، سۄ بنے اَسہِ ایگریگیٹ، یَتھ أسۍ وَنان چھِ مارکیٹ سپلاے۔ یعنی یہِ گٔے aggregate of supply of all the firms producing a particular commodity. یہِ چھَنہٕ ہُہ کینٛہہ، سۄ ایگریگیٹ سپلاے، سُہ چھُ اَسہِ ہُتھ میکروَس منٛز کنسپٹ۔ اس لیے ییٚتھَس تھاوٕ بہٕ یہِ ایگریگیٹ سۭتھی۔ ایگریگیٹ مطلب گٔیا سارنٕے چیٖزَن ہُنٛد، چھا ٹھیٖک؟ تَتھ چھِ وَنان ایگریگیٹ سپلاے گٔے الگ، مارکیٹ سپلاے گٔے الگ۔ مارکیٹ گٔے، یہِ چھِ اَکٕے کماڈٹی، پَتہٕ سارے فرمہٕ یِم تَتھ پروڈیوس کران چھِ، سٲری پروڈیوسرس یِم تَتھ پروڈیوس کران چھِ، چھا ٹھیٖک؟ That all the producers of the commodity are willing and able to offer for sale. سٲری یِم زَن پروڈیوسرس چھِ اَمہِ کماڈٹی ہٕنٛدۍ، تِم کوتاہ چھِ ریڈی کٕننہٕ خٲطرٕ، کوتاہ چھِ تِم تیار اور کوتاہ چھِ تِم ایبل کٕننہٕ خٲطرٕ یہِ commodity at various possible prices at a given period of time، سۄ گٔے مارکیٹ سپلاے۔ سمجھ آوا؟ ہُہ گٔیاو سا؟ Yes, sir. Concept چھُ، سُہ چھُ اَسہِ بیٚیِس پارٹس منٛز ایگریگیٹ سپلاے۔ ایگریگیٹ مطلب گوٚو سارے کماڈٹی، پَتہٕ سارے فرمن ہٕنٛز سپلاے، سارے کماڈٹی۔ ییٚتھَس چھِ جسٹ اونلی وَن کماڈٹی، چھا ٹھیٖک؟ مارکیٹ سپلاے چھِ أسۍ تٔتھۍ وَنان۔ شاباش۔ اَتہِ یی آلریڈی سُہ آو تہِ۔ سپلاے شیڈول کَتھ وَنو أسۍ تیٚلہِ؟ سپلاے آو کنسپٹ۔ أسۍ وَنو نا تِتھَے پٲٹھۍ سپلاے شیڈول۔ یِتھ پٲٹھۍ أسۍ ہُتہِ اوس ڈِمانڈ شیڈول، چھا ٹھیٖک؟ نیران سٲری اَتی۔ شاباش۔ سپلاے شیڈول گوٚو سُہ ٹیبل، یِتھ پٲٹھۍ أسۍ وَنان ڈِمانڈ شیڈول۔ سپلاے شیڈول تہِ بَنہِ نا تِتھَے پٲٹھۍ، سُہ ٹیبل یُس اَسہِ ہاوان چھُ relationship between price of a commodity and quantity supplied of a commodity. تۄہہِ چھُنا ضروٗری کَتھا؟ یعنی بیٚیہِ طریٖقہٕ ٹیبل یُس اَسہِ ہایہِ کہِ اَکھ، یعنی اَکھ اگر أسۍ نِمو پَتہٕ، اَتھ تہِ بَنن زٕ، انڈیویجول سپلاے شیڈول۔ شاباش۔ یِتھ پٲٹھۍ ہُتہِ بَنہِ سپلاے، بَنہِ انڈیویجول سپلاے تہٕ مارکیٹ سپلاے، چھا ٹھیٖک؟ تِتھَے پٲٹھۍ ییٚمہِ ساتہٕ أسۍ نِمو سپلاے شیڈول، یَتھ تہِ بَنہِ پَتہٕ individual supply schedule, market supply schedule, چھا ٹھیٖک؟ شاباش۔ گۄڈٕنیتھ وَنو أسۍ سپلاے شیڈول کیٛاہ گوٚو؟ سپلاے شیڈول وَنو أسۍ، شاباش۔ Supply schedule is a table showing various quantities of a commodity offered for sale corresponding to different prices of that commodity. گوٚو مُختٔلِف یُس زَن سُہ شیڈول، سُہ ٹیبل یُس اَسہِ ہاوان چھُ کیٛاہ؟ مُختٔلِف کانٹِٹیٖز، یعنی کانٹِٹی سپلایڈ، چھا ٹھیٖک؟ مُختٔلِف پرایسَن پٮ۪ٹھ۔ شاباش۔ تَمہِ کماڈٹی ہٕنٛز۔ یُس مےٚ وُنہِ تہِ بنایو ٹیبل، یُس آلریڈی ییٚتھَس۔ سپلاے شیڈول وَنو أسۍ کہِ یُس یہِ ٹیبل بنوو مےٚ ییٚتھَس۔ یَتھ لیکھو تہِ أسۍ پٮ۪ٹھ کَنۍ ناو، گوٚو سپلاے شیڈول۔ گوٚو سپلاے شیڈوٗل۔ اور ییٚتھس چھِ أسۍ نِمو پتہٕ اَتھ زٕ قٕسٕم کٔرِتھ، یعنی اِنڈِوِجوَل سپلاے شیڈوٗل۔ گوٚو یہِ گوٚو سپلاے شیڈوٗل۔ سپلاے شیڈوٗل گوٚو جسٹ ٹیبل، چھُنہ؟ بیٚیہِ طریٖقہٕ وَنیٛاو مےٚ، یَتھ چھُ ناو، شاباش۔ سپلاے شیڈوٗل مطلب گوٚو سُہ ٹیبل یُس أسۍ ہاوان چھِ relationship between price of a commodity and quantity supplied of a commodity۔ یِتھ پٲٹھۍ چھُ سہل یہِ ڈِفاین کَرُن۔ That very schedule چھا ٹھیٖک؟ That very table which shows relationship between price of a commodity and quantity supplied of a commodity، چھا ٹھیٖک؟ یا which shows Yes, sir. quantity supplied of a commodity at various possible prices of the commodity۔ Schedule یُس اَسہِ یُس اَسہِ ڈاٹا کَرِ پریزنٹ، چھا ٹھیٖک؟ یَتھ منٛز أسۍ ہاوِ price of a commodity and quantity supplied of a commodity۔ Just which shows price of a commodity and quantity supplied of a commodity۔ یا relationship between price of a commodity and quantity supplied of a commodity، سُہ ٹیبل۔ یہِ چھُ ٹیبُلر فارم، چھا ٹھیٖک؟ سپلاے کَرٕنۍ present in the form of a table۔ تَتھ چھِ وَنان سپلاے شیڈوٗل۔ پَتہٕ بَنن اَتھ تہِ زٕ، individual supply schedule. Market supply. Individual supply schedule, شاباش۔ اِنڈِوِجوَل سپلاے شیڈوٗل گوٚو اِنڈِوِجوَل فرمہِ ہُنٛد، چھا ٹھیٖک؟ Supply schedule of an individual firm، just لیکھو یِتھَے پٲٹھۍ، supply schedule of an individual firm، یعنی اَکی فرمہِ ہٕنٛز، یا سِنگل فرم یَتھ أسۍ وَنان چھِ۔ اِنڈِوِجوَل مطلب گٔے اَکٕے، اِنڈِوِجوَل فرم۔ سۄ گٔے، یعنی اَکی فرمہِ ہٕنٛز سپلاے ہاوو أسۍ۔ اَکی فرمہِ ہٕنٛز سپلاے ہاوو in the form of a table۔ أسۍ کَرو پریزنٹ ڈاٹا۔ اَکھ فرم کوتاہ چھُ یِم مُختٔلِف مُختٔلِف پرٛایسَن پٮ۪ٹھ، شاباش، مُختٔلِف پرٛایسَن پٮ۪ٹھ کۭژاہ کانٹِٹی چھِ ریڈی ٹُو آفر فار سیل، چھا ٹھیٖک؟ تَتھ وَنو أسۍ یعنی اِنڈِوِجوَل سپلاے شیڈوٗل، اَکی فرمہِ ہٕنٛز کَتھ۔ پَتہٕ گوٚو تِتھَے پٲٹھۍ مارکیٹ سپلاے شیڈوٗل، شاباش۔ Market supply schedule, market supply schedule ہایہِ اَسہِ کیٛاہ، شاباش؟ سُہ ٹیبل یُس زَن ہایہِ تمام کانٹِٹی، چھا ٹھیٖک؟ یعنی سٲرٕے کانٹِٹی یُس زَن سارے فرمہٕ چھِ ریڈی کٕننہٕ خٲطرٕ ایٹ ویریَس پاسِبل پرٛایسِز۔ گوٚو ضروٗری کَتھا، اَتھ منٛز چھِ، اگر أسۍ نِمو، فرمہٕ چھِ ترٛےٚ مارکیٹَس منٛز، یِم اَتھ چیٖزَس بَناوان چھِ، تِم چھِ ترٛےٚ فرمہٕ۔ تِہٕنٛزٕے ٹوٹل سپلاے کۭژاہ چھِ تِم کَران مُختٔلِف پاسِبل پرٛایسَن پٮ۪ٹھ۔ سَمجھ آوا؟ تَتھ وَنو أسۍ، سُہ ہسا گوٚو مارکیٹ سپلاے شیڈوٗل۔ گوٚو یہِ گوٚو اِنڈِوِجوَل سپلاے شیڈوٗل، چھا ٹھیٖک؟ اِنڈِوِجوَل فرمہِ ہُنٛد، یعنی أکِس مارکیٹَس منٛز اَکھ اِنڈِوِجوَل فرم کوتاہ چھُ تیار ریڈی کٕننہٕ خٲطرٕ، سُہ گوٚو اِنڈِوِجوَل سپلاے شیڈوٗل۔ سُہ بَنوو اَسہِ ییٚتھٕے۔ بیٛاکھ گوٚو مارکیٹ سپلاے شیڈوٗل، شاباش۔ سُہ گوٚو سارے، چھا ٹھیٖک؟ یِم زَن سارنٕے فرمَن ہٕنٛز کوتاہ چھِ یِم، شاباش، یِم کوتاہ چھِ سپلاے کَران مارکیٹَس۔ مارکیٹ سپلاے شیڈوٗل وَنو أسۍ یِتھ پٲٹھۍ تہِ۔ یعنی یہِ ہسا گوٚو supply schedule of all the firms in the market۔ تمام فرمَن ہُنٛد سپلاے شیڈوٗل مارکیٹَس منٛز، چھا ٹھیٖک؟ یِم زَن اَکھ خاص کماڈِٹی پرٛوڈیوس چھِ کَران، یُس مےٚ آلریڈی وَنیٛاو أتۍ۔ کانٛہہ خاص کماڈِٹی گوٚو اَکھ کماڈِٹی یِم پرٛوڈیوس چھِ کَران، پَتہٕ سارنٕے فرمَن ہُنٛد شیڈوٗل، شاباش، سُہ بَنایہِ سپلاے شیڈوٗل۔ ییٚتھَس بَنایو اَسہِ اِنڈِوِجوَل سپلاے شیڈوٗل۔ أسۍ کَرو کٲم، بہٕ جُڑاو جسٹ، بہٕ نِمہٕ ایٚگزامپل، بہٕ دَپہٕ ہے کُل چھُ مارکیٹَس منٛز زٕے فرمہٕ، A تہٕ B، چھا ٹھیٖک؟ Yes, sir. یِتھ پٲٹھۍ۔ یعنی مارکیٹَس منٛز چھِ زٕے فرمہٕ، سُہ چھُ مےٚ لیکھُن ایزمپشنَن منٛز۔ اگر یہِ لیکھُن تہِ پیٚیہِ کُنہِ ساتہٕ، أسۍ وَنو ہے، let us take an example that there are only two firms in the market۔ زٕے فرمہٕ چھِ اَتھ پرٛوڈیوسِنٛگ اَ پٔرٹِکیوٗلَر کماڈِٹی۔ اَتھ چھِ زٕے فرمہٕ پرٛوڈیوسِنٛگ اَ پٔرٹِکیوٗلَر کماڈِٹی، زٕے فرمہٕ چھِ اَتھ کماڈِٹی پرٛوڈیوس کَران۔ تِمَن تھاوٕ بہٕ ناو A B۔ A B چھِ زٕ فرمہٕ یِم زَن پرٛوڈیوس چھِ کَران۔ بہٕ لیکھٕ پَتہٕ یہِ اَکھ، یعنی پرٛایس چھُ دۄنوٕنی خٲطرٕ سیم۔ پَتہٕ وَنہٕ بہٕ، اما A کوتاہ چھُ تیار کٕننہٕ خٲطرٕ مُختٔلِف پرٛایسَن پٮ۪ٹھ؟ گوٚو کانٹِٹی سپلایڈ آف A۔ یِتھَے پٲٹھۍ یہِ اَکھ بَناوٕ بہٕ کانٹِٹی سپلایڈ آف، کیٛازِ مےٚ چھِ زٕے، چھا ٹھیٖک؟ B۔ Quantity supplied by B۔ گوٚو یہِ۔ پَتہٕ بَنہِ مےٚ اَتی، نیرِ مےٚ پَتہٕ بیٛاکھ، یَتھ أسۍ وَنان چھِ، شاباش، یِمَن دۄنوٕنی ہُنٛد ٹوٹل کٔرِتھ، یِمَن دۄنوٕنی ہُنٛد سَم کٔرِتھ، چھا ٹھیٖک؟ سُہ نیرِ مےٚ، یَتھ بہٕ وَنہٕ مارکیٹ سپلاے۔ مارکیٹ سپلاے، چھا ٹھیٖک؟ یِمَن دۄنوٕنی ہُنٛد ایڈ کٔرِتھ۔ Market supply. گوٚو A plus B، یعنی A supply plus B supply، کیٛازِ زٕے فرمہٕ نی مےٚ مارکیٹَس منٛز۔ گوٚو مےٚ چھُ آلریڈی A یُک ڈاٹا دِتھ، وۄنۍ نِمہٕ بہٕ B یُک تہِ مُختٔلِف۔ ییٚتہِ حظ چھُ 8 یوٗنِٹٕس، شاباش۔ اَتھ منٛز چھِ 10 یوٗنِٹٕس، 20 یوٗنِٹٕس، 20۔ گوٚو پَتہٕ اَنہٕ بہٕ ییٚتہِ مارکیٹُک تذکرٕ، مارکیٹ سپلاے۔ گوٚو دۄنوٕنی ہُنٛد ایڈ، گوٚو ٹوٹل چھِ مارکیٹَس منٛز سپلاے، ییٚلہِ پرٛایس چھُ 5، یِم چھِ ٹوٹل چھِ دۄنوٕنی ہُنٛد 5، 8 پلس 10 گوٚو 18، 12 پلس گوٚو 22، گوٚو 25، 30۔ 35۔ 35۔ 35۔ پتہٕ گوٚو 45۔ گوٚو یہِ گٔے مارکیٹ سپلاے شیڈوٗل، چھا ٹھیٖک؟ یُس زَن پوٗرٕ، یَتھ لیکھو أسۍ پَتہٕ ناو، ہُہ بَناوو الگ، ہُتھ لیکھو اِنڈِوِجوَل سپلاے شیڈوٗل، یَتھ لیکھو مارکیٹ سپلاے شیڈوٗل۔ یہِ چھُ سہل، یِم چھِ بالکل، اگر ہُہ آسہِ ڈِمانڈ، گوٚو تَوَے وَنیٛاو اَسہِ، اگر ڈِمانڈ آسہِ پَے، یہِ چھُ پَتہٕ سہل، یَتھ چھَنہٕ پریشٲنی تیٖژاہ کینٛہہ۔ اَتی نیرِ اَسہِ بیٛاکھ کنسپٹ۔ یا یہِ ٹیبل تُلہون، اَتھ بَناوٕنۍ کٔرٕو، یہِ کَرہون پٕلاٹ آن the graph. اَتھ بَناوٕنۍ شکل، چھا ٹھیٖک؟ أتھۍ ٹیبلَس، یِہوٚے یہِ سپلاے شیڈوٗل، ییٚمہِ ساتہٕ یہِ أسۍ رِپرٛزنٛٹ کَرہون in the form of a graph، چھا ٹھیٖک؟ بیٚیہِ تہِ کَرو، وَنان گرٛافِک رِپرٛزنٹیشن۔ Of the supply schedule. گوٚو اگر ڈِمانڈ آسہِ نا پوٚرمُت پوٗرٕ پٲٹھۍ اِنسانَن، یَتھ چھُنہٕ کِہیٖنۍ کَرُن۔ یہِ وَنہِ سُہ أچھ رٔٹتھٕے۔ صرف چھُ یَتھ منٛز وۄنۍ أسۍ وٕچھان، تَتہِ اوس ڈاوُنوٲرڈ سلوپِنٛگ، ییٚتہِ بَنہِ بدل شکل۔ کیٛازِ ییٚتہِ چھُ یوٗتاہ پرٛایس گژھِ زیادٕ، تیوٗتاہ ییٚژھِ اَکھ پرٛوڈیوٗسَر زیادٕ کٕنُن کِنہٕ کَم؟ زیادٕ۔ ضروٗری کَتھ چھِ نا، یوٗتاہ پرٛایس ہاے آسہِ، تیوٗتاہ چھِ پرٛافٹَس تہِ کَمٲے زیادٕ۔ گوٚو graphical representation of the supply schedule. شاباش۔ تَتھ چھِ أسۍ وَنان تیٚلہِ، سۄ گٔے سپلاے کٔرٕو۔ سپلاے کٔرٕو۔ ہاں؟ سۄ گٔے سپلاے کٔرٕو۔ بیٚیہِ طریٖقہٕ وَنو، یہِ چھِ سۄ کٔرٕو، ہاں؟ That very curve which shows relationship between. Just یہِ چھِ سۄ کٔرٕو which shows relationship between price of the commodity، بہٕ لیکھٕ PX، چھا ٹھیٖک؟ And quantity supplied of the commodity QX. سۄ یُس زَن اَسہِ ہایہِ پانہٕ ؤنۍ کیٛاہ رِلیشن چھُ، سۄ کٔرٕو، چھا ٹھیٖک؟ یۄس اَسہِ ہایہِ پانہٕ ؤنۍ کیٛاہ رِلیشن شِپ چھِ between price of a commodity and quantity supplied of a commodity. اور بیٚیہِ طریٖقہٕ ووٚن اَسہِ سپلاے شیڈوٗل، تُہۍ بَناوُن گرٛافِکل رِپرٛزنٹیشن تَمِچ، یا ڈایاگرام، یا وَنو أسۍ diagrammatic representation of the supply schedule. گوٚو یَپٲرۍ نِمو أسۍ، شاباش۔ ییٚتہِ چھُ بیٚیہِ تِتھَے پٲٹھۍ، ییٚتہِ چھِ أسۍ نِوان وٕنکیٚس وۄنۍ یَپٲرۍ کانٹِٹی سپلایڈ QS۔ أسۍ چھِ نِوان بیٚیہِ پرٛایس چھُ یَپٲرۍ أسۍ رِپرٛزنٛٹ کَران۔ گوٚو أسۍ چھِ وٕچھان یوٗتاہ پرٛایس، اَکھ یُس زَن پرٛوڈیوٗسَر چھُ، سُہ چھُ یَژھان، شاباش، یوٗتاہ پرٛایس ہایَر آسہِ، تیوٗتاہ یژھِ سُہ زیادٕ کٕنُن۔ یِتھ پٲٹھۍ، یہِ نِیہِ أسۍ یِتھ پٲٹھۍ، شاباش۔ بیٛاکھ گوٚو، أسۍ تُلو، شاباش۔ ییٚمہِ ساتہٕ تہِ وۄنۍ اَسہِ بَناوٕنۍ آسہِ، یہِ گٔے سپلاے شیڈوٗل، یہِ چھِ أسۍ ہاوان ضروٗری کَتھا، یہِ کیٛاہ چھِ ہاوان؟ Relation ship. Price کوتاہ چھُ، کانٹِٹی سپلایڈ کوتاہ چھُ، یہِ چھُ ہاوان پانہٕ ؤنۍ۔ گوٚو بیٚیہِ طریٖقہٕ چھُ ہاوان یہِ، یُس زَن عموٗمی طور سپلاے کٔرٕو چھِ، یہِ چھِ ہاوان اَسہِ، چھُنہ، positive relationship between price of a commodity and quantity supplied of a commodity. گوٚو یِتھ پٲٹھۍ۔ یوٗتاہ پرٛایس بَڑِ، یہِ چھُ ہاوان یہِ رِلیشن شِپ، ہے پرٛایس بَڑیو، کانٹِٹی سپلایڈ تہِ چھِ بَڑان۔ سپلاے کٔرٕو گٔے یِہوٚے، چھا ٹھیٖک؟ سپلاے کٔرٕو گرٛافِکل ڈایاگرٛامیٹِک رِپرٛزنٹیشن۔ پَتہٕ بَنن اَتھ تہِ زٕ قٕسٕم، شاباش۔ اِنڈِوِجوَل سپلاے کٔرٕو، اِنڈِوِجوَل سپلاے کٔرٕو، شاباش، اور مارکیٹ سپلاے کٔرٕو، شاباش۔ اور یاد چھُ تھاوُن، ییٚمہِ ساتہٕ تہِ أسۍ یہِ بَناوو، چھُنہ، سپلاے کٔرٕو، أسۍ اَنو ڈاٹا ٹیبل، پَتہٕ بَناوو، چھُنہ؟ یُس أسۍ وۄنۍ بَناوو ڈاٹا، سُے کَرو یَتھ پٮ۪ٹھ رِپرٛزنٛٹ، سُہ کٔرۍزیو تُہۍ پانَے۔ پرٛایس یَپٲرۍ نِیِو، کانٹِٹی سپلایڈ، تہٕ بَنوو پَتہٕ تَمی۔ شاباش۔ اِنڈِوِجوَل سپلاے شیڈوٗل، یہِ اِنڈِوِجوَل سپلاے کٔرٕو کیٛاہ گٔے؟ اِنڈِوِجوَل سپلاے کٔرٕو گٔے سۄ سپلاے کٔرٕو، شاباش۔ یا بیٚیہِ طریٖقہٕ، سِمپلی گرٛافِکل رِپرٛزنٹیشن یا diagrammatic representation of individual supply schedule. یا بیٚیہِ طریٖقہٕ سۄ کٔرٕو، یۄس زَن آسہِ relationship between price of the commodity and quantity supplied by the individual firm. Quantity supplied by the individual firm, اَکی فرمہِ یوٗتاہ سپلاے کوٚر، چھا ٹھیٖک؟ مُختٔلِف پرٛایسَن پٮ۪ٹھ، سۄے بَناوو أسۍ، تَمِچ سۄ کٔرٕو، سۄ پِکچَر، سۄ ڈایاگرٛام، تَتھ وَنو اِنڈِوِجوَل سپلاے کٔرٕو۔ مارکیٹ سپلاے کٔرٕو گٔے، شاباش۔ یۄس زَن اَسہِ ہایہِ، شاباش، یۄس زَن ہایہِ بیٚیہِ طریٖقہٕ graphical representation of market supply schedule. یا بیٚیہِ طریٖقہٕ سۄ کٔرٕو، یۄس ہایہِ relationship between price of the commodity and quantity supplied by all the firms, by all the producers of the commodity. چھا ٹھیٖک؟ In the market. Yes, sir. In the market. پَتہٕ چھِ کٲم کَرٕنۍ، ییٚتَس اِنڈِوِجوَل بَنہِ جسٹ اَکٕے، مگر مارکیٹَس منٛز نِمو أسۍ ہۄے ڈاٹا، سُہ تہِ چھو تۄہی کٲم۔ تُہۍ کٔرِو کٲم، گۄڈٕنٮ۪تھ نِیِو تُہۍ ایج، ایج نِیِو ییٚتھَس، ایج بَنہِ ییٚتھَس، شاباش۔ بہٕ دِمہٕ ہِنٛٹ، بیج گٔے اَتھ لَرِ برابر سِکیل تھاوٕنۍ، چھا ٹھیٖک؟ شاباش۔ Yes, sir. ترٛیٚیِم یِتھ پٲٹھۍ اَسہِ ڈِمانڈَس منٛز بَنایے۔ Yes, sir. ترٛیٚیِم گٔے پَتہٕ مارکیٹٕچ، مارکیٹ سپلاے۔ اور ییٚتہِ چھُ یاد تھاوُن، یعنی ییٚتہِ بدلہِ صرف یِہوٚے، یعنی یۄس زَن کانٹِٹی اعتبار گژھِ فرق، پرٛایس چھُنہ سیم، مثال کے طور پر 10 رۄپیہِ پرٛایس، یہِ چھُ دۄنوٕنی خٲطرٕ، ییٚمِس خٲطرٕ، ییٚمِس خٲطرٕ تہِ۔ اما دۄنوَے کوتاہ چھِ یَژھان کٕنٕنۍ؟ پتہٕ کرو سُے ایڈ۔ چھا ٹھیٖک؟ سُے بنہِ پتہٕ اما سنا شاباش۔ پوٗرٕ مارکیٹس منٛز سُہ بنہِ پوینٹ ییٚمہِ آیہِ۔ چھا ٹھیٖک؟ یہِ نا کیٛاہ چھُ کرُن؟ شاباش۔ یِتھ پٲٹھۍ تۄہہِ ڈِمانڈس منٛز ونیٛاو أسۍ کِتھ پٲٹھۍ چھِ کران، تہِ گوٚو بیٚیہِ طریٖقہٕ تی۔ یہِ گٔے جسٹ یۄس زن سپلاے شیڈوٗل، یۄس زن یہِ چھِ مارکیٹ سپلاے کٔرو گٔے، یہِ گٔے ہارِزنٹل سمیشن اکھ۔ چھا ٹھیٖک؟ Horizontal summation of individual supply curves. یِتھ پٲٹھۍ تَتھ تہِ وَنیٛاو اَسہِ۔ ہارِزنٹل، شاباش۔ ہارِزنٹل سمیشن آف، یعنی ہارِزنٹلی، یعنی اَسہِ چھِ صرف کانٹِٹی ایڈ کَرٕنۍ۔ ہارِزنٹل، چھا ٹھیٖک؟ ہارِزنٹل، شاباش۔ Horizontal summation of individual supply curves. وۄنۍ چھُ سہل بیٚیہِ، یَتھ چھَنہٕ پریشٲنی تیٖژاہ کینٛہہ۔ Individual supply curves. اور اَتی نیرِ اَسہِ بیٛاکھ چیٖز، یعنی أتھۍ پٮ۪ٹھ، أتی تُلو سُہ، تَتھ وَنو أسۍ، یَتھ أسۍ وَنان چھِ ہے لا آف سپلاے۔ یِتھ پٲٹھۍ ہُتہِ اوس نا لا آف ڈِمانڈ، ییٚتہِ نیرِ پانَے لا آف سپلاے۔ شاباش۔ لا آف سپلاے کیٛاہ وَنان؟ یِتھ پٲٹھۍ اوس نا لا آف ڈِمانڈ، ییٚتہِ گوٚو بیٚیہِ تی۔ لا آف سپلاے وَنہِ سیٹِرس پیرِبس۔ سیٹِرس پیرِبس کیٛاہ گوٚو؟ تَمیُک مطلب کیٛاہ چھُ اَسہِ ووٚنمُت؟ Other things remaining constant. Constant, other things remaining same, other things being equal، چھا ٹھیٖک؟ یہِ گوٚو تَمیُک مطلب گوٚو تی، یعنی باقین چیٖزن منٛز گژھِ نہٕ، باقٕے فیکٹٲرس یِم زن انفلوئنس چھِ کران سپلاے، تِم گژھن نہٕ چینج کینٛہہ۔ پتہٕ چھِ أسۍ وَنان سِمپلی it shows us law of supply، چھا ٹھیٖک؟ یہِ چھِ أسۍ وَنان، کیٛاہ چھِ أسۍ وَنان؟ ایکسپلینز that, شاباش، کہِ وین، یعنی quantity supplied of a commodity increases when its price increases، چھا ٹھیٖک؟ یَتھ منٛز چھُ وۄنۍ positive relationship. When its price increases، چھا ٹھیٖک؟ اینڈ وائس، پتہٕ گوٚو اینڈ انکریزز اینڈ ڈِکریٖزز، یعنی کوانٹِٹی سپلائیڈ ڈِکریٖزز، چھا ٹھیٖک؟ When price decreases, when PX decreases. گوٚو ییٚمہِ ساتہٕ یعنی کُنہِ کماڈٹی ہٕنٛز کوانٹِٹی سپلائیڈ گژھِ تَمہِ ساتہٕ انکریز، ییٚمہِ ساتہٕ تَمیُک پرائس گژھِ انکریز، تَمِچ کوانٹِٹی سپلائیڈ گژھِ ڈِکریز، ییٚمہِ ساتہٕ پرائس گژھِ ڈِکریز۔ چھا ٹھیٖک؟ لا آف سپلاے چھُ تی وَنان۔ یا بیٚیہِ طریٖقہٕ لا آف سپلاے چھُ اَسہِ شو کران کیٛاہ؟ یہِ چھُ اَسہِ ہاوان ہے بِٹویٖن کوانٹِٹی سپلائیڈ تہٕ پرائسس درمیان ہسا چھُ positive relationship. It shows positive relationship. Positive مطلب گوٚو اپورڈ سلوپنگ چھنا سپلائی کرو، اپورڈ سلوپنگ۔ It shows positive relationship between price of a commodity and quantity supplied of a commodity. سمجھا؟ شاباش۔ گوٚو یہِ ہاے اَسہِ پرائسُک چھُ پازِٹِو اِمپیکٹ، یوٗتاہ پرائس بڑان چھُ تیٖژاہ چھِ کوانٹِٹی سپلائیڈ تہِ بڑان۔ گوٚو یِمن چھُ پانہٕ ؤنۍ پازِٹِو رِلیشن شِپ۔ یہِ چھِ اپورڈ سلوپنگ سپلائی کرو۔ گوٚو لا آف سپلائی وَنہِ تی۔ مگر یہِ چھُ یاد تھاوُن، اَسہِ ووٚن ادر تھنگس رِمینِنگ سیم، تِم وَنو أسۍ پَتہٕ۔ بیٚیِس لیکچرس منٛز وَنو أسۍ تِمے کٕم فیکٹر چھِ باقٕے، یِم أسۍ ییٚتھس تھاوان چھِ کانسٹنٹ، یِم زَن کُنہِ تہِ کماڈٹی ہٕنٛز سپلائی تِم کَرن سۄ انفلوئنس۔ چھا ٹھیٖک؟ کُنہِ تہِ کماڈٹی ہٕنٛز سپلائی۔ ٹھیٖک چھا؟ کینٛہہ ما چھُ وَنُن؟